احسان، فضل ییٚمۍ رب العالمین بیٚیہِ اَسہِ مُسلمانن پننِس یَتھ گرس منٛز یہِ مُبارک محفل سجاونُک توفیق عطا کوٚر۔ اور بیٚیہِ چھِن درود و سلام بر ذات خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ قرآن کریمٕچ اکھ مختصر سورہ، مگر پننٮ۪ن معنہن منٛز اکھ عظیم سورہ کٔر مےٚ تۄہہِ برونٛہہ تلاوت۔ یتھ سورس قرآن کریمس منٛز یا أسۍ چھِ زانان سورۃ النصر۔ اتھ چھُ ناو سورۃ النصر۔ اتھ آیتس منٛز چھُ اللہ تعالیٰ پننِس نبیَس صلی اللہ علیہ وسلمس کینٛژن انعامن ہُنٛد ذکر کران اور بیٚیہِ اتھ آیتس منٛز یا اتھ سورس منٛز چھُ نبی علیہ الصلوۃ والسلامن خٲطرٕ تِہنٛز نبوت ثٲبت کرنہٕ خٲطرٕ اللہ تعالیٰ اکھ بوٚڑ ثبوت پیش کران۔ امہِ برونٛٹھ کہِ أسۍ کرو بیان کہِ سُہ ثبوت کیٛاہ چھُ، امہِ برونٛٹھ چھُ اللہ تعالیٰ پننہِ وعدٕچ تکمیل کرنُک ذکر کران پننِس نبیَس۔ تُہۍ چھِو سٲری زانان کہِ یِمن حالاتن منٛز رسول اللہ صلی اللہ علیہ وسلم مکۃ المکرمہس منٛز رسالتُک اعلان کوٚر، گۄڈٕنِکِس مرحلس پٮ۪ٹھ چھُ اکھ نفر اتھ دعوتس لبیک ونان، ابو بکر صدیق۔ مردو منٛز اکوے انسان، خواتینو منٛز اکھ خاتون خدیجہ رضی اللہ عنہا، بیٚیہِ چھُ بچہ اکھ آسان۔ کٲشِر پٲٹھۍ کُل ٹھیلہٕ اوس اسلامُک نبی علیہ السلام، ابو بکر، اکھ خاتون تہٕ اکھ بچہ۔ یہِ چھُ سٹارٹ۔ مگر اللہ تعالیٰ ہن ووٚن پننِس نبیَس کہِ یہِ دیٖن چھُ مےٚ غٲلب کرُن، ولو کرہ الکافرون، اگرچہِ یہِ کٲفرن ناگوار گژھِ۔ یعنی ناگوار ییٚلہِ گژھِ، یِم کرن کانٛہہ تہِ کوٗشش، کانٛہہ تہِ حربہٕ، یہِ دیٖن گوٚژھ نہٕ پھٔہلُن کینٛہہ حض۔ یہِ چھُنہٕ صرف ناگوار یوت گژھُن کینٛہہ، بلکہِ یِم کرن اتھ اگینسٹ پرٛٮ۪تھ کانٛہہ سۄ کوٗشش، ییٚمہِ سۭتۍ یِم دیٖن مٹاونٕچ کرن۔ اور تاریخ چھِ گواہ کہِ تِمو تھٲو نہٕ کانٛہہ تہِ سۄ کسر، یۄس سۭتۍ تِمو، یا کانٛہہ تہِ سۄ کمی، یۄس سۭتۍ تِمو پوٗرٕ کٔر اسلام مٹاونہٕ خٲطرٕ۔ مگر اللہ تعالیٰ سُنٛد وعدٕ کیٛاہ اوس؟ واللہ متم نورہ۔ اللہ تعالیٰ اوس پنُن نوٗر کرُن مکمل۔ اور ییٚمہِ ساتہٕ أسۍ تہِ چھِ تاریٖخی طور وٕچھان کہِ ییٚمہِ شہرٕ پٮ۪ٹھ، ییٚمہِ گرِ رسول اللہ صلی اللہ علیہ وسلم درٛاے ہجرت کرنہٕ خٲطرٕ، اور ہجرت تہِ کٔرٕکھ اَمہِ موٗجوٗب، ییٚلہِ وَتہِ ٲسۍ پکان، اَتی کوٚرُکھ بیان رسول کریم صلی اللہ علیہ وسلم، یہِ شہر چھُ مےٚ نِش ساروی کھۄتہٕ زیادٕ محبوب۔ یہِ چھِ اِنسان سٕنٛز فطرت۔ یَتھ شہرَس منٛز اِنسان زامُت آسہِ، أمِس چھُ آسان فطرتی طور محبت۔ اور یِہوٚے فطرتی محبتُک تقاضہٕ کوٚر، بیٚیہِ کیٛازِ آسہِ نہٕ محبت؟ یہِ شہر اوس بلدِ امین۔ یہِ اوس نہٕ صرف، اَتھ سۭتۍ ٲس نہٕ صرف اٹریکشن اَمہِ موٗجوٗب کہِ یہِ اَتہِ اوس نبی کریم سُنٛد تولد سپدیومُت، بلکہِ اَتھ شہرَس اوس اللہ تعالیٰ ہَن ناو دیُتمُت بلد الامین۔ اَتھ شہرَس ٲس بُنیاد ترٛٲومٕژ ابراہیم علیہ السلامن، ییٚمہِ ساتہٕ کعبہٕ بنوو۔ گوٚو، اَتھ اوس اکھ تاریٖخی پس منظر۔ رسول اللہ صلی اللہ علیہ وسلم چھِ ہجرتس دوران ونان کہِ بہٕ ترٛاوہا نہٕ یہِ شہر کینٛہہ اگر نہٕ بہٕ مجبوٗر یِمہٕ ہا کرنہٕ۔ وَنُن چھُ یہِ کہِ رسول اللہ صلی اللہ علیہ وسلم تہِ گٔے مجبوٗر تنگ کٔرِتھ کہِ پنُن شہر ترٛاونہٕ خٲطرٕ۔ اور ییٚمہِ ساتہٕ تِم پننہِ گرِ درٛاے، تاریٖخ چھِ گواہ کہِ سٲرسٕے گرس اوس أنٛدۍ أنٛدۍ کاڈن۔ یِم چھِ اَسہِ آز تران پانے فِکرِ کہِ کاڈن کیٛاہ آسہِ۔ سٲرسٕے اوس محاصر۔ تلوار ہٮ۪تھ ٲسۍ سٲری، ییٚمہِ دروازٕ نیرِ یا یپٲرۍ نیرِ تہٕ نعوذ باللہ کرہون أتنی شہیٖد۔ وٕچھِو کٕمن حالن، تُہۍ کٔرِو اِمیجِن کہِ کٕمن حالاتن منٛز چھِ نیران رسول کریم صلی اللہ علیہ وسلم۔ گرس منٛز چھُنہٕ ہٮ۪کان بُرۍ تہِ کانٛہہ، بہرحال کانٛہہ کہِ سۄ جاے رٹہِ ہا۔ تہٕ درٛاے اتھ صوٗرتس منٛز۔ اور ہجرت چھِ یتھ سایڈس کرٕنۍ، مگر رسول کریم صلی اللہ علیہ وسلم چھِ وتھ کران اختیار کۄس؟ اپوزِٹ۔ غارِ حراس منٛز چھِ 3 دۄہن روزان کھٔٹِتھ۔ کُس روزان؟ امام الانبیاء چھِ روزان کھٔٹِتھ ترٛٮ۪ن دۄہن غارس منٛز، غارِ ثورس منٛز۔ یِم چھِ تِم مراحل أسۍ بیان کران کہِ کٕم مرحلہٕ آیہِ پیش، کٕم سختی ہٕنٛدۍ دور آیہِ پیش حضرت رسول کریم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ وۄنۍ ہجرت کٔرِتھ مدینہ وٲتۍ، تتہِ تہِ وہاں بھی چین سے بیٹھنے نہیں دیا۔ اَتہِ غزوہ بدر، پتہٕ غزوہ خندق، پتہٕ احد، پتہٕ خندق، یعنی کٕم کٕم کوٗشش آیہِ کرنہٕ، نہ گھر میں چین دیا اور نہ ہجرت کے مقام پہ آرام کرنے کا موقع دیا۔ مگر اللہ تعالیٰ سُنٛد وعدٕ اوس تیٚلہِ تہِ برقرار، تِکیٛازِ ان اللہ لا یخلف، ژٕ تہٕ بہٕ ہٮ۪کو وعدٕ خلٲفی کٔرِتھ، مگر اللہ تعالیٰ چھُنہٕ پنُن وعدٕ خلٲفی کران کینٛہہ۔ پتہٕ آو سُہ وعدٕ یُس اللہ تعالیٰ ہن پوٗرٕ کوٚر، اذا جاء نصر اللہ، ییٚلہِ اللہ تعالیٰ سُنٛد وقت ووت، مدتُک وقت ووت۔ یہِ اتھ منٛز تہِ چھِ آسان آزمٲیش کہِ کُس کرِ، تِکیٛازِ صحابو تہِ ووٚن اَکہِ ساتہٕ کہِ یا رسول اللہ صلی اللہ علیہ وسلم، سانہِ خٲطرٕ کٔرِو حظ دُعا، ظُلمہٕ ستمٕکۍ حد حظ گٔے۔ فرمووُکھ رسول کریم، وٕنۍ کیٛاہ وٕچھِو تۄہہِ؟ تۄہہِ برونٛٹھ یِم لُکھ ٲسۍ، تِمن آو ماز والنہٕ کَمہِ سۭتۍ؟ شِشتٕریو کنٛگیو سۭتۍ۔ تِم آیہِ نارس منٛز لگان۔ آپ نے ابھی کچھ دیکھا ہی نہیں۔ مگر اَمیُک مطلب گوٚو نہٕ کہِ صحابہ وٕچھ نہٕ کِہیٖنۍ۔ صحابن تہِ آیہِ تِم مُصیبتٕکۍ تِم پہاڑ ان کے اوپر گرائے گئے۔ تِم ٲسۍ یِوان نارس پٮ۪ٹھ لٹاونہٕ۔ واریاہ صحابی ٲسۍ تِم، لۄکٹِس لۄکٹہِ رنٛگہِ تہٕ بٔڑِس بڑِ رنٛگہِ۔ یا أسۍ وَنو کمزورس کمہِ حسابہٕ کوٚرُکھ عذاب تہٕ طاقتورس تہِ کوٚرُکھ حظ۔ طاقتور تہِ روٗدۍ نہٕ محفوٗظ تِہنٛدِ عذابہٕ نِش۔ مگر اللہ تعالیٰ ہس اوس اتھ منٛز تہِ مُسلمانن آزمٲیش کرٕنۍ، تِکیٛازِ رب العالمین چھُ فرماوان، احسب الناس ان یترکوا ان یقولوا آمنا وهم لا یفتنون۔ کیٛاہ لُکھ چھا کران گُمان کہِ تِم ونن لا الہ الا اللہ تہٕ بس ختم؟ نہ، بلکہِ وهم لا یفتنون، تِمن یی نہٕ آزمٲیش کرنہٕ، بلکہِ آزمٲیش چھِ کران، ولقد فتنا الذین من قبلهم فلیعلمن اللہ الذین صدقوا ولیعلمن الکاذبین۔ اللہ تعالیٰ چھُ ضروٗر أمِس مُسلمانس آزمٲیشہِ منٛز تراوان، یُس وَنہِ لا الہ الا اللہ محمد رسول اللہ۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ پننہِ پننہِ رنٛگہِ آزمٲیش، اور ساروی کھۄتہٕ زیادٕ آزمٲیش کٔر اللہ تعالیٰ ہن یَتھ کائناتَس منٛز انبیاء کرام۔ ییٚتٮ۪س کَرٕ بہٕ اَکھ وضاحت معموٗلی کہِ نبی کریم صلی اللہ علیہ وسلم فرموو کہِ ان اللہ اذا احب عبدا ابتلاه، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس سۭتۍ محبت چھُ کران، أمِس چھُ آزمٲیشہِ منٛز تراوان۔ سٲنِس معاشرس منٛز کیٛاہ چھُ؟ کانٛہہ چھُنہ نٮ۪ماز پران حظ، أمِس گوٚو نہ معموٗلی لوٚگُس کھۄرس کھوٚنٛد لوٚگُس یا دب لوٚگُس، گرس منٛز گوٚو تکلیٖف کینٛہہ، ہے مے چھا یہِ، مےٚ کیٛازِ چھِ عذاب، بے نٮ۪ماز چھُس پران۔ أسۍ چھِ اُلٹی نِوان حظ۔ نبی کریم کیٛاہ فرماوان؟ ان اللہ اذا احب عبدا، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس سۭتۍ محبت کران، ابتلاه، تٔمِس چھُ تراوان آزمٲیشہِ منٛز۔ گوٚو آزمٲیش چھُ اللہ تعالیٰ پننٮ۪ن محبوٗب بندن تراوان۔ اگر آزمٲیش آسہِ اللہ تعالیٰ کٕمن تراوان؟ نافرمانن۔ تیٚلہِ دِیہِ نہٕ اللہ تعالیٰ یِمن نافرمانن أکِس دۄہس تہِ چین۔ مگر تیٚلہِ تہِ چھِ أسۍ وٕچھان کہِ اللہ تعالیٰ چھُ یِمنٕے دِوان حظ دُنیہُک عیش آرام۔ گوٚو مُسلمانس چھُ یَتھ دُنیاہَس منٛز، یَتھ کائناتَس منٛز آزمٲیشن ہُنٛد سامنہٕ کرُن۔ تِکیٛازِ اللہ تعالیٰ چھُ یَژھان کہِ بہٕ وٕچھٕ پننِس دعواہَس منٛز کُس چھُ پٔزیور تہٕ کُس چھُ اَپزیور۔ بہرحال، ییٚلہِ اللہ تعالیٰ سُنٛد وعدٕ ووت پننِس نبیَس کہِ بہٕ ہسا کرے ژےٚ فتح عظیٖم عطا۔ سُہ فتح عظیٖم کیٛاہ اوس؟ اذا جاء نصر اللہ، ییٚلہِ اللہ تعالیٰ سُنٛد مدد یی، والفتح، بیٚیہِ کیٛاہ؟ فتح۔ حالانکہ فتحٕے ٲس کیٛاہ؟ اللہ تعالیٰ سُنٛد مدد۔ مگر عربی زبٲنۍ منٛز چھِ یِوان وننہٕ، اذا جاء نصر اللہ، اللہ تعالیٰ سُنٛد ییٚلہِ مدد یی، پتہٕ کیٛاہ یی؟ فتح۔ فتح کیٛاہ ٲس؟ فتحٕے اوس مدد اللہ تعالیٰ سُنٛد۔ گوٚو اتنس چھُ اللہ تعالیٰ امہِ مدتہٕ منٛز یہِ چیٖز کران نٮ۪بر۔ کیٛازِ کران؟ اتھ چھُ الگ اکھ اہمیت۔ مثلاً اللہ تعالیٰ چھُ قرآنِ کریٖمس منٛز أکِس جایہِ فرماوان کہِ ملائکن ہُنٛد ذِکر کران حظ، پتہٕ چھُ کران ذِکر امہِ پتہٕ جبریٖل سُنٛد۔ جبریٖل چھُنہ ملائکو منٛز؟ جبریٖل تہِ چھُ ملائکو منٛز، مگر امہِ سۭتۍ چھِ أمۍ سٕنٛز الگ اکھ فضیلت بیان یِوان کرنہٕ۔ یُس یہِ فتح اللہ تعالیٰ ہن پننِس نبیَس عطا کٔر، وٕچھِو کمن حالاتن منٛز درٛاے رسوٗلِ کریٖم پننہِ گرِ۔ یعنی أسۍ وَنو کٲشِرۍ پٲٹھۍ، ژوٗرِ ژوٗرِ درٛایہِ رسول اللہ صلی اللہ علیہ وسلم، ییٚتہِ نہٕ مکہ کٮ۪ن لوٗکَن لَگہِ پَے۔ تِم ٲسۍ تیار کہِ أسۍ کَرون نعوذ باللہ شہیٖد حضرت رسول کریم صلی اللہ علیہ وسلم۔ مگر أتھۍ شہرَس منٛز ژاو رسول اللہ صلی اللہ علیہ وسلم 10,000 لشکر۔ کۭتیاہ ژاے؟ اذا جاء نصر اللہ والفتح، ییٚلہِ اللہ تعالیٰ ہن پننِس نبیَس یہِ مدد کوٚر، کہِ ییٚمہِ شہرٕ منٛز اَکہِ وقتہٕ درٛایہِ ژوٗرِ ژوٗرِ، مےٚ گوٚژھ نہٕ کانٛہہ وٕچھُن۔ ہجرت دوران گۄڈٕ روٗدۍ غارِ حرا، غارِ ثورس منٛز۔ أتھۍ شہرس منٛز ژایہِ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ اوس لشکر سۭتۍ؟ 10,000۔ وٕچھِو، مقارنہٕ کٔرِو، کمپیرزن کٔرِو تِمن ہۄتھ حالتس تہٕ یتھ حالتس۔ اذا جاء نصر اللہ والفتح۔ ورأیت الناس، ییٚمہِ ساتہٕ لُکھ تُہۍ وٕچھُکھ، امہِ پتہٕ، ورأیت الناس، امہِ پتہٕ ہسا وٕچھُکھ تُہۍ لُکھ، یدخلون فی دین اللہ افواجا۔ لوٗکھ ہسا اژن، کٕم لوٗکھ؟ یِم امہِ ساتہٕ عربس منٛز روزان ٲسۍ، مکس أنٛدۍ پٔکۍ روزان ٲسۍ۔ چوٗنٛکہِ مکٕچ میجارٹی ٲس اسلامس منٛز دٲخل، مگر وۄنۍ یُس جزیرہ عربس منٛز یِم کٲفِر ٲسۍ، یِم مشرکیٖن ٲسۍ، یِمن اوس نہٕ وُنہِ تہِ بیٚہان کِہیٖنۍ۔ مگر ییٚمہِ دۄہ رسول اللہ صلی اللہ علیہ وسلم مکۃ المکرمس منٛز ژایہِ فاتحانہ اندازس منٛز، یہی یہ ٹرننگ پوائنٹ تھا کہ تِمو دوٚپ، "نہ، یہِ نہ چھُنہٕ عام انسان۔" اور امہِ برونٛٹھ چھِ تُہۍ وٕچھان حض، ییٚتہِ مجلس منٛز پوٚر اَسہِ، "الم تر کیف فعل ربک باصحاب"۔ امہِ واقعہ سۭتۍ کُس فٲیدٕ میلیو مکہ کٮ۪ن مشرکیٖنن یا قریشن کُس فٲیدٕ میلیو؟ کُس وَنہِ؟ ٹریڈ حض، تجارت وجارت گوٚژھ نا سہوٗلیت۔ امہِ سۭتۍ میلے مکہ کٮ۪ن قریشن میلے زٕ فٲیدٕ، تجارتی فٲیدٕ یعنی مٲلی فٲیدٕ، بیٚیہِ سیٲسی فٲیدٕ۔ مٲلی فٲیدٕ کیٛاہ میلیو؟ کہِ تِم ٲسۍ گژھان گرمس منٛز کوٚت؟ شام، سردی منٛز یمن۔ سیٲسی فٲیدٕ کیٛاہ میلیو؟ کہِ لُکن منٛز بیٖٹھ تِہنٛز اکھ دھاکھ، روب دبدب بیوٗٹھ۔ کیٛازِ؟ دوٚپ کہِ یِم حض چھِ تَمہِ گرٕکۍ، یعنی یِم ہمسایہِ، یِہنٛدِس گرس اکھ لشکر آو مٹاونہٕ، مگر سُہ ہسا گوٚو وتے نیست نابود۔ یِم نہ چھِنہٕ عام انسان۔ یہِ اوس وۄنۍ عربس منٛز یہِ ذہنن منٛز بیوٗٹھمُت۔ مگر ییٚمہِ ساتہٕ تِمو وُچھ نا نبی علیہ الصلوۃ والسلام، یہِ تہِ آو أتھۍ شہرس آو کیٛاہ کرنہِ؟ فتح کرنہِ۔ أمِس کیٛازِ گوٚو نہٕ کینٛہہ؟ یِم واقعہ کۭتیاہ چھِ گژھان؟ اتھ چھِ گژھان کمٕے حض۔ رسول اللہ صلی اللہ علیہ وسلم کر گٔے تولُد؟ عام الفیل ییٚمہِ ساتہٕ اوس، گۄڈٕنیُک ؤری اوس، وُنہِ اوس گوٚمُت اَکُے ؤری۔ ییٚمہِ ساتہٕ تِم واپس فتح مکہس منٛز ژایہِ، کۭتیاہ ؤری گٔے؟ 150 ؤری۔ نہ؟ یِہوٚے مثلاً 60 ؤری۔ زیادٕ وَنو 60، 61، 62۔ یی اوس۔ گوٚو، وُنہِ اوس یہِ واقعہ لُکن ہٕنٛدٮ۪ن ذہنن منٛز تازٕ کہِ اکھ وقت اوس کہِ اکھ نفر آو أتھۍ شہرس حملہٕ کرنہٕ خٲطرٕ، تٔمِس دیُت نہٕ اللہ تعالیٰ ہن اتھ شہرس منٛز اژنٕے۔ بیٛاکھ نفر تہِ چھُ وُنکیٚس، یِہنٛدٮ۪ن نظرن منٛز کیٛاہ اوس؟ تِہنٛزن نظرن منٛز اوس نہٕ نبی وُنہِ کینٛہہ۔ یِم مشرکیٖن عرب ٲسۍ، یِم جزیرٕ عربس منٛز ٲسۍ بسان، تِہنٛزن نظرن منٛز اوس نہٕ وُنہِ یہِ نبی کینٛہہ۔ مگر ییٚمہِ ساتہٕ تِمو وُچھ پننہِ أچھو، تِمو ٲس تاریخ بوٗزمٕژ، یا تِمن ٲسۍ أڑۍ چشم دیٖد گواہ کہِ أتھۍ شہرس منٛز آو اکھ انسان اتھ حملہٕ کرنہٕ خٲطرٕ، تٔمِس دیُت نہٕ اللہ تعالیٰ ہن اتھ شہرس منٛز اژنُک موقعے دیُتنس۔ مگر یہِ انسان آو أتھۍ شہرس فتح کرنہٕ خٲطرٕ، یہِ ژاو فاتحانہ انداز۔ یہِ اوس ٹرننگ پوائنٹ۔ ورأيت الناس يدخلون في دين الله۔ سۄ رہی سہی کسر تہِ مۄکلے۔ وۄنۍ مۄکلیو جزیرٕ عربس منٛز یِم کٲفِر ٲسۍ، یِمن مۄکلیو سورُے شک۔ دوٚپُکھ، نہ، یہِ نہ چھُنہٕ عام انسان، یہِ اوس اکھ انعام اللہ تعالیٰ سُنٛد۔ ورأيت الناس، اور امیُک کیٛاہ بیٚیہِ اثر؟ ییٚلہِ نہٕ یہِ وۄنۍ چھُے، یہِ ہسا چھُ وۄنۍ، یہِ نہ سا چھُنہٕ اَپزیور کینٛہہ، یہِ نہ سا چھُنہٕ عام انسان کینٛہہ، یہِ کُس چھُ؟ یہِ چھُ نبی۔ وۄنۍ چھُنہٕ چارٕ۔ ورأيت الناس يدخلون في دين الله۔ اور یہی وجہ ہے کہ امہِ پتہٕ ژاے لوٗکھ جوک در جوک کتھ منٛز؟ اسلامس، فوج در فوج۔ مگر یِہوٚے اوس سُہ اکھ اشارٕ کہِ رسول کریم صلی اللہ علیہ وسلم کہِ یہِ کیٛاہ چھُ آسان؟ پرٛٮ۪تھ کُنہِ چیٖزس چھُ آسان گۄڈٕنٮ۪تھ عروٗج حض، پتہٕ چھُ وسُن آسان۔ أسۍ وَنوس نہٕ زوال کینٛہہ، أسۍ وَنوس البتہ اللہ تعالیٰ ہس اوس گۄڈٕنٮ۪تھ پنُن یہِ نوٗر پوٗرٕ کرُن، مگر اکہِ ساتہٕ اوس اللہ تعالیٰ ہس اتھ پتہٕ اَنٛد تہِ دیُن۔ ورأيت الناس يدخلون في دين الله۔ اور مگر اللہ تعالیٰ سُنٛد چھُ پننٮ۪ن خاص بنٛدن سۭتۍ اکھ عنایت۔ ییٚلہِ کٲنٛسہِ انسانس ٲخری وقت یہِ واتہِ، اگر اللہ تعالیٰ أمِس دِیہِ ژینہٕ وٕنۍ کہِ ژےٚ چھُے وۄنۍ ییٚمہِ دُنیا منٛز، یہِ کِتھ پٲٹھۍ روزِ حساس؟ حالانکہ نبی علیہ السلامس اوس نہٕ یہِ خوف تہِ کانٛہہ، مگر یہِ چھُ أکِس عام انسانس۔ زٕ دۄہ برونٛٹھ گٔے بٹہٕ مالنہِ ٲس اکھ خاتوٗن ییٚمہِ دُنیا، اللہ تعالیٰ کٔرِنَس غریٖقِ رحمت۔ بہٕ وَنہٕ، یہِ چھِ اکھ رٕژٕے علامت حض۔ ییٚلہِ لاسٹَس درٛاے نا ہاسپِٹلَس، خانٛدارَس ووٚنُن، وۄنۍ گٔے یہِ ٲخری مُلاقات۔ خانٛدارَس ووٚنُن، یہِ گوٚو ٲخری مُلاقات۔ یہِ اوس ووٚن مےٚ راتھ، أمِس نیٚچوٗ اوس وَنان۔ دوٚپنَس خانٛدارَس، یہِ چھِ ٲخری مُلاقات۔ اَصٕل پٲٹھۍ دَپان درٛاے حظ۔ دوٚپنَس، لوٚت گوٚب آسہِ کینٛہہ تہٕ سُہ کٔرۍزِ معاف۔ اَمہِ برونٛٹھ تہِ نِیَکھ ہاسپِٹل، اَمہِ برونٛٹھ تہِ گٔے تٔمِس اَمہِ کھۄتہٕ بدتر حالت، مگر آز ووٚنُس کیٛاہ؟ مےٚ باسان، یہِ تہِ چھُ اَکھ حُسنِ خٲتمٕچ اَکھ علامت کہِ اِنسانَس چھُ اللہ تعالیٰ دِوان ژینہٕ کہِ وۄنۍ چھُ چون وقت۔ کیٛازِ؟ بہٕ چھُس ٲخری وقتَس منٛز اگر اِنسان اللہ تعالیٰ توبہٕ درٛاو، تِکیٛازِ فرموو نبی کریم، اللہ تعالیٰ چھُ بنٛدٕ سُنٛد توبہٕ کران قبوٗل، ما لم یغرغر۔ یغرغر گوٚو ییٖتۍ کال تٔمِس زُو زُو لگہِ حظ۔ گوٚو وُنہِ چھُ اِنسان کَتھٕ کران حظ، اللہ تعالیٰ دِیِن اَسہِ تہِ، کٔرِن حُسنِ خاتمہٕ، اللہ تعالیٰ دِیِن اَسہِ تہِ پٔتمہِ اَنہٕ پنٛنِس دربارَس منٛز توبہٕ کَرُن توفیٖق۔ اور یہِ چھُ أکِس بنٛدَس خٲطرٕ اَکھ رٕژ پہچان کہِ أمِس دی اللہ تعالیٰ ٲخری وقتَس یہِ ژینوٕنۍ کہِ وۄنۍ چھُ چون دُنیاہَس منٛز اَنٛد واتنُک موقعہٕ ووت۔ فسبح بحمد ربک۔ اور علی العموم چھُ اللہ تعالیٰ سٕے یِم انعام بیان کران پننِس نبیَس۔ انعامن ہُنٛد تقاضہٕ کیٛاہ چھُ؟ یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ اللہ تعالیٰ فرماوان، ییٚلہِ تہِ بہٕ کانٛہہ انعام دِمہٕ، اَمیُک تقاضہٕ کیٛاہ چھُ؟ انا اعطیناک الکوثر فصل لربک۔ حوضِ کوثر آو پیش کرنہٕ کٕمن؟ حضرت رسول کریم۔ اَمیُک تقاضہٕ چھُ، یہِ چھِ بٔڑ اکھ نعمت یۄس نہٕ کٲنٛسہِ نبیَس آیہِ دِنہٕ۔ فصل لربک۔ گوٚو پرٛٮ۪تھ کُنہِ نعمتس چھُ اللہ تعالیٰ یژھان کیٛاہ؟ شُکر۔ ورأیت الناس یدخلون فی دین اللہ افواجا۔ ییٚلہِ اللہ تعالیٰ ہن چون وۄنۍ یہِ مِشن مُکمل کوٚر، فسبح بحمد ربک واستغفر۔ وۄنۍ کرہس یا رسول اللہ صلی اللہ علیہ وسلم، فسبح، وۄنۍ کرہس پننِس رۄب سٕنٛدِ ناوٕچ تسبیح بیان۔ واستغفر، بیٚیہِ کر استغفار۔ استغفار کیٛاہ گوٚو؟ مغفرت منٛگ۔ اللہ تعالیٰ ہن اوس پنُن نبی یِمو چیٖزو نِش معصوٗم بنوومُت، مگر تیٚلہِ تہِ آو بنٛدن خٲطرٕ یہِ حُکُم بناونہٕ، ییٚلہِ تۄہہِ کانٛہہ نعمت یِیوٕ دِنہٕ، ییٚمہِ ساتہٕ تۄہہِ ٲخری وقت باسہِ وۄنۍ، کیٛازِ اِنسانَس چھُ باسان پنٕنۍ جایہِ حظ، أسۍ ما چھِ ییٚتی روزُن حظ۔ فسبح بحمد ربک، وۄنۍ چھُ ٲخری وقتس منٛز اللہ تعالیٰ ہس نِش منٛگُن مغفرت، انہ کان توابا، بے شک اللہ تعالیٰ چھُ تواب گوٚو، تاب یتوب گوٚو توبہ کرنا۔ تواب گوٚو واریاہ زیادٕ توبہٕ قبوٗل کرن وول۔ بنٛدٕ ژھٕنہِ فرصت، اَسہِ نہٕ فرصت، اَسہِ نہٕ فرصت رۄب سٕنٛدِس دربارس منٛز توبہٕ کرنس۔ نتہٕ چھُ اللہ تعالیٰ فرمان، انہ کان توابا۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے مُسلمانن ٲخری وقتس منٛز یا وٕنکیٚس تہِ توبہٕ کرنُک توفیٖق۔ رب العالمین منٛگان چھِ، أسۍ تہِ چھِ واریاہ گۄناہ گار، مگر چانہِ رحمت چھِ اُمید رب العالمین، پننِس رحمتس تھاو اُمیدوار۔ رب العالمین اَسہِ تہِ دِ توبہٕ کرُن توفیٖق۔ رب العالمین اَسہِ بچاو شیطان سٕنٛدِ شرٕ نِش۔ رب العالمین اَسہِ بچاو شیطان سٕنٛدِ شرٕ نِش۔ رب العالمین سون خٲتمہٕ کر اصل اسلامس پٮ۪ٹھ۔ رب العالمین سون خٲتمہٕ بناو حسنِ خاتمہ۔ رب العالمین ییٚمہِ ساتہٕ أسۍ نیرو ییٚمہِ دُنیا منٛز، سانہِ زبٲنۍ تھٲیزِ جٲری لا الہ الا اللہ محمد رسول اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔